پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٚر۔ آز چھُ مےٚ أزکِس ویڈیو لیکچرس منٛز تُہنٛدِ باپتھ اکھ مشہوٗر، یُس زن کٔشیٖرِ ہٕنٛز مٔلکٲنۍ روٗزمٕژ چھِ، دٮ۪درٲنۍ، تٔمۍ سٕنٛز زان أنۍمٕژ۔ تہٕ بہٕ کرٕ آز أمۍ سٕے رانہِ مُتعلق کتھ۔ مگر کینٛہہ کتھ یژھٕ بہٕ ضروٗری ونٕنۍ۔ گۄڈٕنِچ کتھ یہِ زِ کٔشیٖرِ منٛز ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، رانی جشومتی ٲس گۄڈٕنٮ۪تھ اکھ رٲنۍ اکھ، تَمہِ پتہٕ آیہِ دٮ۪درٲنۍ، دٮ۪درانہِ پتہٕ آیہِ بیٛاکھ رٲنۍ کوٹہٕ رٲنۍ، کوٹہٕ رانہِ پتہٕ آو پتہٕ حبہٕ خوتوٗن تہِ۔ یِم آسہٕ مُختٔلِف مٔلکٲنۍ کٔشیٖرِ منٛز۔ مگر ییٚمہِ ساتہٕ أسۍ دٮ۪درٲنۍ ہٕنٛز کتھ چھِ کران، أمِس چھِ وٕچھان، یہِ ہسا ٲس بڑٕ خطرناک رٲنی اکھ کٔشیٖرِ منٛز، ییٚمۍ زن پنٕنۍ زُر مانرٲیِتھ پتہٕ حکوٗمت کٔر۔ مگر أمۍ کَرِ لوٗکن ہٕنٛز بجٲیی خٲطرٕ تہِ واریاہ کامہِ۔ أمۍ سٕے مُتعلق دِمہٕ بہٕ آز یتھ لیکچرس منٛز زان۔ مگر سۭتۍ یژھٕ بہٕ ونُن، یِم زن مُختٔلِف سکوٗلن منٛز زیرِ تعلیٖم بچہِ چھِ، یِم زن ٲٹھمہِ جمٲژ پران چھِ، تُہُنٛد یُس زن نِصاب چھُ، کٲشُر نِصاب، یعنی کٲشِر کِتاب یُس زن چھِ، تَمہِ کٲشرِ کِتابہِ ہُنٛد چھُ اکھ سبق تہِ۔ تہٕ واریاہو بچو کٔر مےٚ گُزٲرِش، سر، اتھ پٮ۪ٹھ بناو حظ ویڈیو لیکچر اکھ۔ تہٕ لہذا کٔرِتھ چھُ مےٚ تُہنٛدِ باپتھ خاص یہِ لیکچر بنوومُت۔ تہٕ تھٲیتو نظر۔ دپان، رازٕ پرور گُپتہٕ سُنٛد نیٚچوٗ کھیم گُپتہٕ اوس 950 عیسوی منٛز کٔشیٖرِ ہُنٛد رازٕ بنیومُت۔ مورِکھو چھُ لیوٗکھمُت زِ سُہ اوس دولتس تہٕ ناکارٕ کامٮ۪ن سٮ۪ٹھاہ لور۔ بد اخلاق تہٕ بے شرم لوٗکن اوس مِٹھٕ مِٹھٕ دِوان تہٕ شرم دارن تہٕ خۄش اخلاقن اوس وٕکرٕ والان۔ یزتہٕ والٮ۪ن، گاٹلن تہٕ بُزرگن اوس دِوان سزا۔ بدکار زنانن تہٕ پلوگی کرن والٮ۪ن مردن ہٕنٛزن مجلسن منٛز اوس زیادٕ وق گُزاران۔ کھیم گُپت اوس پنٕنۍ اپُز تعریف بوٗزِتھ خۄش گژھان تہٕ تعریف کرن وٲلِس ینامو سۭتۍ سۄنہٕ سٲوۍ کران۔ سُہ اوس کنہِ لٮ۪ڈ، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کتھ بوزان۔ کتھن واش کڑنے اوس تِمن پٮ۪ٹھ عمل کران۔ یہِ بوٚڑ عٲب وٕچھِتھ ٲسۍ حٲکِم تہٕ دربٲرۍ تس اکھ أکِس خلاف کن بران۔ یِتھ پٲٹھۍ ٲس پٮ۪وان پرٛٮ۪تھ کٲنٛسہِ بیوٲری۔ حٲکمن ییٚلہِ پانہٕ ؤنۍ کنزس گگر پھٔٹۍ، حکوٗمتس لوٚگ أنٛدری أنٛدری سۄسر۔ دپان، اکہِ لٹہِ گوٚو رازٕ أکِس وُڈرِ پٮ۪ٹھ شِکار کرنہِ، برٛونٛہہ کِنۍ درٛایس اکھ شٲج، یۄسہٕ ٲسہٕ کِنۍ نار چھکان ٲس۔ رازس گوٚو یہِ وٕچھِتھ لرزٕ تہٕ درٛایس سٲرسٕے بدنس ہۄلہٕ تہٕ موٗد۔ تسٕنٛز حکوٗمت روٗز 8 ؤرین۔ دٮ۪درٲنۍ ٲس کھیم گُپتہٕ سٕنٛز آشِنۍ، یَس رانی دٮ۪دا تہِ وننہٕ یِوان چھُ، مگر عام کٲشِرۍ چھِ أمِس دٮ۪درٲنۍ ونان۔ سۄ ٲس لوہار کوٹ کِس رازٕ سنگراج سٕنٛز کوٗر۔ دپان، کھیم گُپتہٕ سُنٛد نیٚچوٗ ابھیمنیو اوس نابالغ، اَوٕ مۄکھٕ ہیٚکہِ ہا نہٕ سُہ حکوٗمت چلٲوِتھ۔ کھیم گُپتہٕ اوس پانہٕ بڑٕ ظٲلِم بادشاہ روٗدمُت۔ وۄنۍ ییٚمہِ ساتہٕ سُہ موٗد تہٕ تٔمۍ سُنٛد نیٚچوٗ تہِ اوس نابالغ۔ لہذا کٔرِتھ اوس مسلہٕ یِتھ پٲٹھۍ زِ کھیم گُپتس ٲس بیٛاکھ اکھ رٲنۍ، ییٚمِس ناو اوس چندرلیکھا۔ چندرلیکھایہِ ہُنٛد یُس مول اوس پھلگن، سُہ اوس کھیم گُپتہٕ سُنٛد وزیٖر۔ پنٕنۍ کُرسی بچاونہٕ خٲطرٕ تہٕ سٲمِتھ تھاونہٕ کہِ مارمتہِ ٲس پھلگن وزیرن چندرلیکھا رازس نیتھرٕ دِژمٕژ۔ دٮ۪درٲنہِ اوس مرنس تام امیُک کانہِ کیُل۔ وۄنۍ ییٚلہِ کھیم گُپتہٕ تہٕ دٮ۪درانہِ ہُنٛد نیٚچوٗ حکوٗمت کرنس لایق اوسُے نہٕ، پھلگن وزیرن ہیٚژٕ ژۄیہِ کرنہِ۔ رٮ۪واج مُطٲبِق اوس تخت تہٕ تاج صرف ابھیمنیو سُنٛد حق۔ پٮ۪ٹھٕ اوس مُلکس منٛز فساد گوٚمُت۔ حٲکِم تہٕ ہٮ۪نٛگدار لٔگۍ بغاوتس ہٕر دِنہِ۔ شہرس دِتُکھ نار تہٕ لوٗکھ ہیٚتِنۍ بُتھِ پھِرِ گژھٕنۍ۔ حالات کاپہِ اننہٕ مۄکھٕ تہٕ تختس رٲچھ کرنہٕ باپتھ پیوٚو دٮ۪درانہِ سٮ۪ٹھاہ ہٮ۪کھُن تہٕ جکھُن۔ تٔمۍ بیٚہنوو نابالغ ابھیمنیو تختس تہٕ پانہٕ لٔج حکوٗمتٕچ کٲم کار چلاوٕنۍ۔ دٮ۪درٲنۍ ٲس دلیر تہٕ انتقام گیر زنان۔ شخصی راجس دوران چھِ دُپن دلٲزی حٲکمن ہٕنٛدِس مِزازس منٛز بٔسِتھ آسان۔ کُرسی بچاونہٕ خٲطرٕ ٲسۍ تِمہٕ پننٮ۪ن دُشمنن اورٕ یور ونان تہٕ تِمن پانہٕ ؤنۍ رتس رٕکنہٕ کرناوان۔ دٮ۪درانہِ ٲس پرٛٮ۪تھ اندٕ دُشمنو نال ووٚنمُت۔ پھلگن وزیٖر تہِ اوسُس زاگان۔ تسٕنٛدۍ خاندارن تہِ اوس نہٕ لوٗکن کانٛہہ سۄچھا سۄکھا واتنومُت۔ یِتھٮ۪ن حالتن منٛز کوٚر دٮ۪درانہِ جگرٕ، سٮ۪ٹھاہ بہادُری تہٕ چالٲکی ورتٲوِتھ مورُن فسادن تہٕ بُتھِ پھِرن حٲکمن کلہٕ۔ پھلگن وزیٖر ژوٚل پرٛونٛژ کُن، دٮ۪درانہِ أنۍ دُشمن یٔل تہٕ کوٚرُن امن قٲیِم۔ سرینگرس منٛز آیہِ دٔدمٕتۍ مکانہٕ نوِ سرٕ تعمیٖر کرنہٕ۔ ابھیمنیو روٗد الہٕ پلہٕ 13 ؤرین لورِ دستار۔ 974 عیسوی منٛز موٗد سُہ سِلہٕ بٮ۪مارِ سۭتۍ۔ أمِس پتہٕ کوٚر أہنٛدِ نیٚچِوۍ نُندٕ گُپتن أکِس ؤرِیَس راج۔ دپان، دٮ۪درانہِ باسے پنٕنۍ زُرۍ تہِ أچھ منٛز کِٹُن۔ حکوٗمت کہِ مارٕ متہِ روٗزٕس نہٕ تٕہٕنٛز اکھ رژھ تہِ شفقت۔ وٲنِج گٔیَس وَٹھ تہٕ زوٗرۍ مارنٲوِتھ بیٖٹھ پانہٕ 960 عیٖسویَس منٛز تختس۔ یَس تہِ حٲکمَس کاڑٮ۪ن کھسان وُچھان ٲس، سُہ یا تہِ مارنووُن، نتہٕ بوٚرُن جیل۔ تُنگ ناوکِس نفرس سۭتۍ کوٚرُن خاندر۔ وُنہِ اوس تس حکوٗمت چلاونُک زبردست تجربہٕ حٲصِل گوٚمُت۔ دٮ۪درانہِ ہٕنٛدۍ بٲے کٔر اکہِ لٹہِ بغاوت، مگر دٮ۪درانہِ دیُتُس نہٕ کامیاب گژھنہٕ کینٛہہ۔ امہِ وٲنجہِ درنہِ کوٚر رازٕ ویٖر پٮ۪ٹھ حملہٕ تہٕ تتیُک راز پرتھوی پال تہِ کوٚرُن پانس تٲبیٖن۔ دپان، دٮ۪درانہِ کوٚر 18 ؤرین، 4 رٮ۪تن تہٕ 4 دۄہن راج۔ تٔمِس اوس لرِ تہٕ مندر تعمیٖر کرنُک سٮ۪ٹھاہ شوق۔ ٲخری ؤرین منٛز ٲس سنگدلی ترٲوِتھ مذہبی کامہِ کران تہٕ لوٗکن ہٕنٛز بجٲیی خٲطرٕ جکھان۔ دِل اوسُس نرمیومُت تہٕ کٲنٛسہِ ٲس نہٕ آزار واتناوان۔ تٔمۍ کٔرۍ واریاہ نٔوۍ مندر تعمیٖر، واریاہن مندرن کرنٲوٕن مرمت۔ تٔمۍ سُنٛد تعمیٖر کرنومُت سنگ سوامی مندر چھُ سٮ۪ٹھاہ شاندار اوسمُت۔ دٮ۪درانہِ کٔرۍ واریاہ نٔوۍ شہر تہٕ گام آباد، یِمن منٛز کنگن پوٗر، ابھیمنیو پوٗر تہٕ دٮ۪دٕ پوٗر مشہوٗر ٲسۍ۔ اما وُنہِ چھُنہٕ یِمن شہرن ہُنٛد صحیح پے پتہ کینٛہہ۔ مورخ کلہن چھُ لیکھان زِ یِژنٕے واریاہن جاین ہُنٛد ذِکر چھُ تٔمۍ کلہنن پننہِ کِتابہِ راج ترنگنی منٛز کوٚرمُت۔ دپان، نارٕ بُز گژھنہٕ پتہٕ کوٚرُن سرینگر نوِ سرٕ تعمیٖر تہٕ اتہِ بنٲوِن جایہِ جایہِ مندر۔ مُسافِرن ہٕنٛدِ خٲطرٕ بناین سرایہِ تہٕ تعمیٖر کرن یِم جایہِ مُختٔلِف جاین۔ دٮ۪درانہِ دیُت نہٕ تخت تہٕ تاج وۄپرن ہٕنٛدٮ۪ن اتھن منٛز کینٛہہ۔ دپان، تسُنٛد خاندار رُت رازٕ تہٕ ٲسۍ تسٕنٛدۍ زُرۍ رازُت پانس نِش تھاونس لایق۔ یُس تٔمۍ سُنٛد خاندار اوس، سُہ تہِ اوس نہٕ رُت کینٛہہ، تہٕ یِم باقٕے زُرۍ شُرۍ وُرۍ زاے، تِم تہِ ٲسۍ نہٕ ٹھیٖک کِہیٖنۍ۔ دپان، تٔمِس پیٚیہِ حکوٗمتس رٲچھ کرنہٕ باپتھ رنگہٕ رنگہٕ جکھ تہٕ جتن کرٕنۍ۔ مرنہٕ برونٛہہ ولی عہد مقرر کرنہٕ خٲطرٕ پیٚیس پننٮ۪ن بابتھرن کُن نظر۔ اودے راج اوس تٔمِس بوے۔ تسٕنٛدۍ نیٚچِوۍ یِم وُنہِ لۄکٹی ٲسۍ، اننٲوِن پانس نِش۔ یِمن برونٛہہ کنہِ دیُتُن واریاہ ژوٗنٛٹھۍ دٲرِتھ۔ دوٚپنکھ، یُس ییٚمِس اتھِ لگہِ، سُہ گوٚو تٔمۍ سُنٛدُے۔ دپان، شُرٮ۪و دِژٕ تھپہٕ تہٕ لٔگۍ پانہٕ ؤنۍ ژوٗنہِ۔ کٲنٛسہِ لوٚگ نہٕ اکھ اتھِ۔ دپان، کٲنٛسہِ لوٚگ اکھ اتھِ، کٲنٛسہِ لوٚگ نہٕ کِہیٖنۍ اتھِ تہٕ کٲنٛسہِ لٔگۍ کینٛہہ اتھِ۔ دپان، أکِس شُرِس اوس ناو سنگرام راج۔ باقٕے شُرۍ لٔگۍ پانہٕ ؤنۍ ژوٗنہِ تہٕ سنگرام راجن سوٚمبرٲوۍ سٲری ژوٗنٛٹھۍ پانس نِش۔ دٮ۪درانہِ پرٛژھُس، "ژےٚ کِتھ کٔنۍ سوٚمبرٲوِتھ ژوٗنٛٹھۍ پانس نِش ییٖتیٛاہ؟" سنگرام راجن ووٚننس، "باقین شُرٮ۪ن ہٕنٛدِ ژوٗنہٕ کِنۍ۔" دپان، جواب بوٗزِتھ بنووُن یِہوٚے ولی عہد۔ تہٕ دٮ۪درانہِ مرنہٕ پتہٕ آو سنگرام راج بادشاہ بناونہٕ، ییٚمۍ پتہٕ واریاہس کالس کٔشیٖرِ راج کوٚر۔ تہٕ یہِ ٲس مۄخصر زان دٮ۪درانہِ مُتعلق، یُس زن کٔشیٖرِ ہٕنٛز اکھ مشہوٗر رٲنۍ ٲس۔ أزکِس یتھ لیکچرس منٛز اوس یُتُے۔ بیٚیہِ سپدِ تۄہہِ سۭتۍ مُلاقات۔ یِہوٚے وعدٕ ہٮ۪تھ زِ تُہۍ کٔرِو چینل سبسکرایب، بیٚیہِ کٔرِو یہِ شیئر باقین تام۔ مےٚ دِیِو اجازت، تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ۔